ییٚمہِ آخرتٕچ تہٕ قبرِ ہٕنٛز. لعلی عمل صالحہ فیما ترکتہٕ, یہِ کینٛہہ ہسا مےٚ وقت ضایہِ گوٚو دُنیاہَس منٛز, وۄنۍ گژھٕ ہا واپَس, بہٕ کَرٕ ہا تَتھ تلٲفی. اَکھ شاہ کَرٕ ہا نہٕ ضایہِ. اللہ تعالیٰ فرمَس کَلا, ہرگِز تہٕ ہرگِز چون یہِ آرِزو تَمنا یی نہٕ پوٗرٕ کَرنہٕ کینٛہہ, ژےٚ یی نہٕ بیٛاکھ موقعہٕ دِنہٕ کینٛہہ. تَوَے فرمو رسول پاک سَمو دۄن چیٖزَن متعلق چھُ میٛانہِ اُمَتٕکۍ اَکثر لُکھ غفلتَس منٛز. عرض کوٚرُکھ تِم کٕمَن زٕ چیٖز, فرمُکھ اَصحت وَل فراغ. نمبر اَکھ صحت, معلوٗم سپدیو گویا کہِ بے شُمار لُکھ کَرَن نہٕ پنٛنِس صحتَس قدٕر کِہیٖنۍ. قدٕر کیٛاہ کَرن, صحت بِگڑایَن, صحت بِگڑایَن, چَرٕس چٮ۪ن اور نَشہٕ کَرَن, ییٚمہِ سۭتۍ تِہُنٛد صحتٕے بِگڑِ. صحت چھُ امانت پروردِگار سُنٛد. تَوَے فرمو نبی کٔریٖم سۄ سُمو پھوٚہُر گژھِ نہٕ کھیٚنۍ کِہیٖنۍ, دٔزمٕژ کھُرچَن یہِ مہٕ کھیٚیِو کِہیٖنۍ. کیٛاہ حظ کھٮ۪مو نہٕ, فرمووُکھ اَمہِ سۭتۍ پیٚیہِ تُہٕنٛدِس صحتَس بُرٕ اَثر. یُس چیٖز پھیوٗرمُت آسہِ مُشُک ہیوٚتنَس ہیوٚن, فرمو نبی کٔرِو سُہ مہٕ کٔرِو اِستعمال. آز چھِ وَنان ساینَس وٲلۍ کہِ اگر ہَسا أمۍ یہِ چیٖز کھیوٚو یُس تھوڑا پھیوٗرمُت ہیوٗ اوس, تھوڑا تغیر اوسُس گوٚمُت, آ یہِ بَنہِ فُڈ پویزَن. کیٛاہ بَنہِ, چِنانچہِ واریاہ چھِ تِمَن چھُ درٛکہٕ یِوان, تِمَن چھُ پٮ۪وان ہَسپَتال نِنۍ, تِمَن پٮ۪وان گُلکوز لاگُن. ہے وجہ, ہے وجہ اوس سیُن اوس تھوڑا پھیوٗرمُت. کیٛاہ یہِ فرمو تَمہِ ساتہٕ رسول پاک صلی اللہ علیہ وسلم, فرموس ہے میٛانہِ اُمتی, اگر سیُن پھیوٗرمُت آسہِ کھیٚزِ نہٕ کینٛہہ, اگر بَتَس تَلہٕ کانٛہہ چیٖز دوٚدمُت آسہِ یا ژوٚٹ آسہِ دٔزمٕژ آسہِ, سۄ کٔرۍزِ الگ, سۄ کھیٚزِ نہٕ, سۄ کٔرۍزِ نہٕ استعمال کینٛہہ. کیٛازِ صحت چھُے پروردِگارَن بوٚڑ عظیٖم دولت دیُتمُت, اَتھ کٔرۍزِ حفاظت تہٕ رٲچھ. وۄنۍ ییٚلہِ پنٛنیوٕے رۄپیو اِنسان زہر ہیٚیہِ مٔلۍ اور شراب ہیٚیہِ مٔلۍ اور برٛاوُن شُگر تہٕ چَرٕس ہیٚیہِ مٔلۍ, أمۍ کۄس قدٕر کٔر پنٛنہِ جوٲنی, خاک قدٕر کٔرنَس. اِسلیے فرموکھ اَکھ چھِنہٕ صحتَس قدٕر کَران کِہیٖنۍ, دوٚیِم چیٖز چھِنہٕ فٕرصتَس قدٕر کَران کِہیٖنۍ. یِژھ قۭمتی زندگی دِژمٕژ پروردِگارَن, ہاے افسوٗس کی بات, گٔے تباہ تہٕ بُرباد. أڑۍ زندگی گٔے تباہ ڈوٗ کُلٮ۪ن تَل, أڑۍ برٛمجہِ کُجَن تَل, بونہِ کُجَن تَل اور قبرِستانَن پٮ۪ٹھ. قبرِستانَس عبرتٕچ جاے, آز چھِ قبرِستانَس پٮ۪ٹھٕے زہر گِنٛدان, یہِ چھَنہٕ پَتہٕے تَلہٕ کَنۍ چھُ صاحبِ قبر, چاہے جنتی چھا یا جہنمی چھا, مگر چھُ بہرحال صاحبِ قبر. یِتھَے کٲٹھۍ تماشَن منٛز, لہو لٔبَس منٛز أسۍ سۭتۍ گٔے سٲرٕے زندگی تباہ. فرمووُکھ کہِ پنٛنہِ زندگی چھُنہٕ قدٕر کَران اِنسان کِہیٖنۍ, أکِس کالَس زندگی ختم گژھان چھِ. یا تہٕ آسہِ لہو لٔبَس منٛز, یا تہٕ آسہِ تماشَن منٛز, یا تہٕ آسہِ گِنٛدنَس منٛز, کھیل کوٗدَس منٛز, بَس کِرکَٹ, والی بال, فُٹ بال, ٹٮ۪نٕس اور کیٛاہ کیٛاہ, کٮ۪رَن بورڈ, یہِ سٲرٕے زندگی چھِ گُزران أسۍ سۭتۍ. استغفِراللہ, مقصدِ زندگی گوٚو مٔشِد. شامَس بٲگۍ آو.